رسول تمام تعريف تمام حمد سنة يسبني ذات استبني صفات اندر كونش درود السلام برزات محمد رسول الله صلى الله عليه وسلم حمد سنة درود سلام قد محبت رسول صلى الله عليه وسلم اور امیک تقاض صاحب کی جمعہ سندر وچھے سورہ توبہ کی سایت کس تناظر سندر کہ رسول رحمت صلی اللہ علیہ وسلم آنیون محبت یہ لازم اور یہ ایمان اک لازمی جوزا اور ات محبت شکین تقاض تمن تقاضن اندر یس اک تقاض صاحب کے جمعہ سندر اس بیان کر آخر اس پیٹ اتباع رسول صلی اللہ علیہ وسلم مشہور تو معروف تابی جلیل القدر محدث قاضی عیاض رحمہ اللہ فرماوان تم کران بیان کہ رسول اللہ صلی اللہ علیہ وسلم سندس محبت کس دعوہ سندر شو سو شخص پہ زور یمس شخصس پیٹھ کیں علامات ظاہر گچھن نمودار گچھن تمن اندر یس گوڈنش علامت سچ کہ دعوہ کرن وول گچھ آسن اقتداء تو پیروی کرن وول رسول اللہ صلی اللہ علیہ وسلم سو گئی رسول اللہ صلی اللہ علیہ وسلم ہن سنتن پر عمل پیرا آسن اور یم تہند اقوال تو افعال تمن ہز گھ آسن اتباع کران اور رسول اللہ صلی اللہ علیہ وسلم سن یم حکم تمن پہ گھی عمل کرن وول آسن اور یہ منع کرم چیز تمہ نش گھی پن پان بچا وول آسن یہ پزرس محبت کرن وول سن نشانی علام بلکہ شیخ عبدالرحمن محمد عثمان رحمہ اللہ فرماوان کہ رسول اللہ صلی اللہ علیہ وسلم سن پزور محب سو انسان اس اطاعت کے رسول اللہ صلی اللہ علیہ وسلم نس اس تہذ اقتدا کر اور اللہ سبحانہ و تعالیٰ بی تہند رسول صلی اللہ علیہ وسلم یم تہذ پسندیدہ کام آسن تمن دی ترجیح پنن خواہشات پہ شیخ عبداللہ بن عبدالعزیز بن احمد فرماوان فرماو رسول اللہ صلی اللہ علیہ وسلم سر محبت علامت کہ تہند سنت سر محبت آسن اور سنت سر محبت علامت آخرت سر محبت آسن اور آخرت سر محبت علامت دنیا سر نفرت آسن اور دنیا سر نفرت علامت کہ انسان کر صرف تو صرف جتوی مال جمع اسباب تو ذخیر یم اہند زاد را خاطر آخرت تان واتن خاطر ذریعہ بنے یہ شیخ عبداللہ بن عبدالعزیز بن احمد رحمہ اللہ فرماوان یمو اقوالو سے چھ سمجھ یوان کہ محب رسول صلی اللہ علیہ وسلم یس آسان تمس پہ کی علامات نمودار سپدان ظاہر سپدان تمن علامات اندر یس علامت محبت سو گو رسول اللہ صلی اللہ علیہ وسلم سن اطاعت تو اتباع کریں اقتداء تو پیروی کرن تہذ تہند مبارک سنتن ہن اہتمام کرو بس یمس شخصس اندر یہ چیز آس لبن کہ سہ آت کن مسلس اندر گڈنت معلوم کران رسول اللہ صلی اللہ علیہ وسلم سن طریق تہند سنت تہذ عمل سہ شخص حقیقت اندر محب رسول صلی اللہ علیہ وسلم بس یہ شخص دعوی آس کران پتہ آس سنت فراموش کران سنت حقیر زانان حلق زانان
يمن نہ کان سو قدر و قیمت زانا کہ سنتن چھن کان اہمیت فرائض گژھن ادا گژھن اگر چھ دعوا چھ یہ کران مگر دعوا سندر چھ یہ ابزور تکیاز ہندس دعوا چھن صحیح دلیل لہذا چھ امی کتھ ہند خاص اس خیال تھون کہ ییل اس ونو اس چھ محب رسول صلی اللہ علیہ وسلم تیل گژھ ظاہر اس اندر تہ اولا اس اندر تم بدلاو ین تم علامات گژھن ظاہر گژھن یم سی کہ ثابت گژھ کہ واقعی طور چھ سانس دلس اندر محبت رسول رحمت صلی اللہ علیہ وسلم مثلا بہ دم اخ مثالا عمومی طور ییل اس وچھان یس اکثر مسلمانن ہز وکینس حالت سو گو آگو اصل اندر چھ حکم کہ انسان گژھ ہر وقت پن پاجام گڑو ہور تھو یہ رسول اللہ صلی اللہ علیہ وسلم واضح حکم صحیح روایتن اندر مگر ام خود المیہ بیا آگو انسان چھن تھوان عام حالتن مز کی نماز ہندس حالتس اندر تہ اخ روایت اور حافظ زبیر علی زئی علیہ رحمہ چھ ات روایتس متعلق بیان کران یہ ہسا چھ حسن درجہ روایت اور یس امس صحابی اس فرموک چھ گس واپس چھ پرت نہ نماز چھ پر نئی نماز زبیر علی زئی چھ فرمان علیہ رحمہ یہ حدیث مبارک ام الفاظ چھ سمجھاوان کہ ات نماز اندر چھ نقص کمزور یت نماز اندر پاجام بڑو بور اس یہ چھ یوتا حلق زونمت مسلمانو اللہ سبحانہ و تعالی شاہد یم پنس پانس اکس منہجس سی وابستہ چھ کران اگو عام انسان بیا گو یس پن پان چھ کنہ منہجس سی کنہ جماعت سی وابستہ کران تم لوک چھ اس وچھان یہ کمزوری تو نوتوانی ہاوان پاجام چھ آسان کھولو تل نسان اور افسوس انسانس گسان یہ حالت وچھت چھ انسانس افسوس مقام یل کہ زن صحابانی مبارک زندگی اس یہ کہ تم اس نے زندگی ہن کا چوہ تہ خالی تراوان یت مز نہ اتباع رسول صلی اللہ علیہ وسلم مگر سانی حالت چھ بالکل مختلف تو برعکس اللہ تعالیٰ کر سا انسانس پہ رحم گو محبت تو اک علامت کہ اس گسو پیروی کرن ول آسن اتباع تو اطاعت کرن ول آسن رسول اللہ صلی اللہ علیہ وسلم بیاکھ تقاجس محبت سو چھو یم تہ اختلافی امور یمن اندر گسو اس کرن اولا رجوع الی اللہ ثانیا رجوع الی الرسول صلی اللہ علیہ وسلم یہ دنیا اندر یت اندر اس بسان اس اللہ تعالیٰ انسان بنمت اور اس اندر چھ کمزوری نوتوانی اور بشیت کی تقاض ہیکن اختلاف گژھت امورن اندر معاملاتن اندر مسائلن اندر ہیکن اختلاف گژھت مگر مسلمان سن یس شیوا گژھ آسن وتیر گژھ آسن سو گژھ اختلاف وز پوری طور لوٹن ربس تہند رسول صلی اللہ علیہ وسلم پیغمبر کریم صلی اللہ علیہ وسلم پت عظیم مخلوق صحابہ کرام رضوان اللہ تعالیٰ علیہ مجمعین تمن درمیان تس دینی مسائل پہ اختلاف بعض اوقات قرآن کن آیات کن تفسیرس اندر احادیث سمجھنس اندر فقی مسائل اندر مگر یل تمن اختلاف اس گسان تم اس پوری طور کران رجوع ربس تہندس رسول صلی اللہ علیہ وسلم بے شمار مثال اگر تھی احادیث کتاب مسرو تک لبو تھی ان گنت مثال یہ صحابان درمیان اختلاف گو دون ترین یا دون جماعتن پانون اختلاف گو اور یہ اختلاف کور تمو دور یل تمو رجوع کو رسول رحمت صلی اللہ علیہ وسلم عمر رضی اللہ تعالیٰ عنہ سن واقعات ابو بکر رضی اللہ تعالیٰ عنہ سن مشہور واقعہ نانہ وراثت اور یل کہ زن امیک علم اس نہ کہین پتہ یل صحاب صاحب آو تم دس گواہی اور رجوع کور ابو بکر رضی اللہ تعالیٰ رسول اللہ صلی اللہ علیہ وسلم سنی وراثت کو معاملہ اور ابو بکر رضی اللہ تعالیٰ عنہ کوری حدیث مبارک سے دور گو اختلافی امور یمن اندر گچھ اخ مسلمان کرن رجوع ربس تہنس رسول صلی اللہ علیہ وسلم اور یہ محبت تقاض فان تنازعتم فی شیء فردوه الی اللہ والرسول یل تہ تھی کن معاملس اندر اختلاف لبو تھی کرو فوری طور رجوع الی اللہ
بكرو رجوع الى الرسول مراد الى الله القران الى الرسول معنى رسول الله صلى الله عليه وسلم ان سنت تين احاديث ديون طريق وراوي فرموتمو فانه من يعيش منكم يرى اختلافا كثيرا پس یوسا کا تو ہے اندر میں پت روز سلیب کثیر اختلاف واری زیاد اختلاف ہمن ادرک ذالک منکم پس یوسا کا تو ہے مز امام لائب یہ مسائل لبی کی اختلاف فعلیه پس تو ہے پیچھو بی سنتی تو رچو لازم یون سنت و سنت الخلفاء راشدین المهدیین بیرتو میانن ہدایت یافت خلفاء راشدین یون دیکھ گو رسول اللہ صلی اللہ علیہ وسلم تو یہ پنی مبارک زندگی اندری بیان کرے اختلافات گچھن اختلاف گسن سن بوڑ معاملے کے مگر اختلاف اس اندر پت ہر درمی کرے اختلاف اس اندر پنن من مونی کرے اختلاف اس اندر پنن مسلک بالا تر سمجھن اختلاف اس اندر پنن فک بالا تر سمجھ نیچو مصیبت اس اندر ورنشن اختلاف کا بوڑ معاملہ اختلاف ہی گچھے مسلمان درمیان مگر محب سن یس نشانی چھ یس محبت تقاض یل ست میں دعویٰ کر اشتوٹ محمد رسول اللہ صلی اللہ علیہ وسلم تیل گا سو اس پنی زندگی ہندس چاہے سی دنیای معاملہ آئیس دینی معاملہ آئیس گریلو معاملہ آئیس ازدواجی آئیس کاربوری آئیس زمینی آئیس کس کیا آئیس اس گا سو کرن رجوع رسول رحمت صلی اللہ علیہ وسلم وہ چھتی ہنی محبت بیاک تک آس تی ہنی محبت بیاک تک آس جس سگو از گا سونے کنیت معاملہ سندر مخالفت کریں رسول رحمت صلی اللہ علیہ وسلم تی کازی تی ہنی مخالفت کریں یہ چھ انسان اس خطر دنیا اس آخرت سندر تباہی تو بربادی ہن بڑ سبب یہ مخالفت کر کنی تی معاملہ سندر کنی تی حکم سندر رسول رحمت صلی اللہ علیہ وسلم سورہ نور شگاوا فَلْيَحْزَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ پس پیجو تی من لوکن خوچون یملک مخالفت چکران رسول رحمت صلی اللہ علیہ وسلم سنین احکام انتینر حکم اندر تی من پیجو خوچون ان تسیبهم فتنہ او یسیبهم عذاب علیم اللہ سبحانہ وتعالی فرمامن یا ای تیمن پر زبردست آفت یا گسن تیم دردناک عذاب سندر مبتلا یہ مخالفت کریں رسول رحمت صلی اللہ علیہ وسلم یسی آیت مبارک چھ انشاءاللہ تعالی یہ موضوع سبدان بل ایت آیت اس کربا ایکس دون جمعان انشاءاللہ شرح اہل علم کے چھ ات آیت کس تناظر سندر بیان کرن اور یستوی ہول دنیا چھو وکیس وشان مسلم ورل خصوصی طور مسلم دنیا چھو وکیس پریت کنجوی زلطک تو رسوائی ہن شکا مسلم مسلمان چھو وکیس مغلو مسلمان چھو وکیس ایوان مارن مسلمان چھو کہون تی اہمیت تو وقت نکا وزن پور دنیا سندر یسی آیت چھ ایت آیت سندر شلم جواب از گیا چھو پور مسلم دنیا عذاب سندر مبتلا انشاءاللہ زندگی آسی آت آیت اس کر بھی یہ میں موضوع پت انشاءاللہ شرح اور علماء صرف کے چھے آت آیت اس متعلق بیان کرا یہ آیت چھے سمجھا من کہ یوس پوز محب آئیس رسول رحمت صلی اللہ علیہ وسلم سن سشن مخالفت کرار عظمت والیس پیغمبر صلی اللہ علیہ وسلم سن حکم سندر تیمو فرمو پانے فرمو ہوا جعل زلط والصغار على من خالف امری فرمو رسول رحمت صلی اللہ علیہ وسلم مسند احمد کے حوال شیخ البانی علیہ رحمہ دیوانی صحیح روایت قرار فرمو رسول اللہ صلی اللہ علیہ وسلم یسمیان حکمش مخالفت کئی تمیز متعلق کیا چھو جوائی جوئیل زل والسگار تمیز متعلق فرمو کہ اللہ تعالیٰ سن طرف حسا آس تمیز زلت بیئی تمیز پر حکارت مسلط کر یس مخالفت کری رسول رحمت صلی اللہ علیہ وسلم اور محب یس آس یس واقعی طور محبت دعویٰ آس کران یہ حکم تو ہنی حکمش مخالفت کری یمیس سے دیمیس محبت دعویٰ آس اور یہ گات چیز اصل پر جانا
یُس یہنٛدِ محبتٕکۍ دم چھُ بران سُہ چھُ تیٚلے پنٛنِس دعواہس اندر پزیور ییٚلہِ سُہ پنٛنِس محبوب سٕنٛدِس پرٛٮ۪تھ کُنہِ حُکمس فالو آسہِ کران مُخالفت آسہِ نہٕ کران کینٛہہ یہِ چھُ محبتُک بیٛاکھ تقاض امہِ محبتُک بیٛاکھ تقاض یُس چھُ سُہ گوٚو یُس یہِ دیٖنہِ اسلام چھُ دیٖنہِ مُبیٖن چھُ یُس نٲزِل گوٚو 23 ؤرۍیَن ہِنٛز پیغمبرانہٕ زِندگی اندر رسول رحمت صلی اللہ علیہ وسلم اور رسول رحمت صلی اللہ علیہ وسلمن پٮ۪ٹھ گوٚو یہِ دیٖن مُکمل اور یہِ چھُ کافی تہٕ شافی تمام انسانیت خٲطرٕ قیامتس تام چھنہٕ اتھ دیٖنس نہ ہُرراونٕچ ضروٗرت چھنہٕ اتھ دیٖنس نہ چھۄنراونٕچ ضروٗرت اتھ دیٖنس اندر ہٮ۪کو نہٕ أسۍ کُنہِ قٕسمٕچ ایمینڈمنٹ کٔرِتھ یُس یہِ کرِ سُہ انسان چھُ بزبانہِ حال رسول اللہ صلی اللہ علیہ وسلمس تہمت لاگان بلکہِ گۄڈٕ رب العالمینس تہمت لاگان بلکہِ گۄڈٕ شریعت سٲزی کران کیٛازِ شریعت سٲزی ہُنٛد حق چھُ اللہ سبحانہ و تعالیٰ تِموٕے کوٚر نازِل شریعت یُس دَپہِ نہ ییٚتٮ۪تھ چھَس کمزوٗری نہ وُز بِلا یِہن گژھِ آسٕنۍ ییٚتٮ۪تھ چھَس زیادٕ یہِ کٔمی گژھِ ہا اَتٮ۪تھ آسٕنۍ یہِ چھُ گۄڈٕنٮ۪تھ کران شریعت سازی دوٚیِم چیٖز چھُ یہِ تہمت دِوان رسول رحمت صلی اللہ علیہ وسلم کیٛاہ تہمت کیٛاہ الزام کہِ تِمن توٚگ نہٕ نعوذ باللہ اصل پٲٹھۍ دیٖن واتناوُن یا نعوذ باللہ تِمن اوس نہٕ صحیح تہٕ غلطٕچ نعوذ باللہ پہچان یا نعوذ باللہ من غضب اللہ تِم ٲسۍ نہٕ مُکمل خٲر خواہ ییٚمہِ اُمتہٕ کینٛہہ یہِ چھُ خطرناک معاملہٕ الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام یُس یہِ دیٖن چھُ یہِ کوٚر مُکمل اللہ سبحانہ و تعالیٰ چھُنہٕ کٲنٛسہِ اختیار دیٖنس اندر نہ ہُرراونُک نہ کٔمی کرنُک بس یُس ہُرراے یہِ زٲنِتھ یہِ حظ چھُ رٕژر اتھ اندر کیٛاہ قباحت چھُ یہِ حظ چھُ نیکی اتھ اندر چھُ بجر تہٕ تھزر سُہ چھُ اصلس اندر رسول رحمت صلی اللہ علیہ وسلمس تہمت لگاوان یہِ دیٖن چھُ مُکمل یہِ چھُ برابر دۄدٕ گِلاسٕکۍ پٲٹھۍ یہِ چھُ برابر یُس گِلاسُک ٹاپ چھُ اوٚتتھ تانۍ بٔرِتھ بس یُس اکھار آبہٕ قطرٕے اسہِ ترٛاوُن یورٕ اژِ آب اورٕ نیرِ اصل دۄد واپس یِہوے حالت گٔے اُمتہِ مُسلِماہس وٕنکیٚنس اُمتہِ مُسلِمٕے چھِ وٕنکیٚنس یِہوے حالت پرٛٮ۪تھ کُنہِ معاشرس اندر ییٚلہِ أسۍ وٕچھان چھِ تتہِ چھِ دیٖنہٕ کِس ناوس پٮ۪ٹھ نٔے چیٖز یِوان ایجاد کرنہٕ اور بعض اوقات چھُ ایجاد کرن وول یہِ دعوا کران مےٚ ہسا چھُ محبتِ رسول صلی اللہ علیہ وسلم اور أتھۍ محبت کِس ناوس پٮ۪ٹھ چھُس بہٕ یہِ چیٖز کران مےٚ ہسا چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم ٹوٹھ آسُن امیُک یۄس علامت چھِ سُہ چھُ کہِ ژٕ گژھکھ نہٕ پنٛنِس محبوب سٕنٛدِس دیٖنَس اندر ذرا برابر تہِ ہُریر یقٲنی کرُن یہِ چھُ اصلس اندر محبت نہ کہِ یتھ ژےٚ محبت چھُے ناو کوٚرمُت محبت کِس آڑس اندر چھُکھ ژٕ تِم چیٖز کران یِمن نہٕ کُنہِ جایہِ دیُت کرنُک حُکُم یا پرٛٮ۪کٹِکلی کیٛاہ آسہِ ہا کُنہِ جایہِ کوٚرمُت رسول رحمت صلی اللہ علیہ وسلم یا کٲنٛسہِ صحابیَن کیٛاہ آسہِ ہا کوٚرمُت پتہٕ کیٛاہ آسہِ ہا خاموشی کٔرمٕژ رسول اکرم صلی اللہ علیہ وسلم گوٚو سمجھ آو کہِ یُس یہِ محبت یُس واقعی طور مُحب چھُ آسان اتھ اندر یُس بیٛاکھ چیٖز سُہ گوٚو ترقی بِدت آسُن مُحب گژھِ تمام بِداتن ترق کرُن یہِ بِدت دیٖنس اندر نوٚو چیٖز انُن دیٖن زٲنِتھ اور مےٚ چھُ اکہِ دۄہ دۄن سون جُمعہن اتھ متعلق تفصیٖلن گفتگوٗ کٔرمٕژ مختصرن دیٖنس اندر دیٖن زٲنِتھ کانٛہہ چیٖز دٲخل کرُن یُس نہٕ آسہِ ثٲبت رسول اللہ صلی اللہ علیہ وسلم نِش یا آسہِ نہٕ کٲنٛسہِ صحابیَن کوٚرمُت سُہ چھُ بِدعت سُہ عمل کۭژاہ تہِ خوٗبصوٗرت بناو
تات امس عمل كوتا مزين كارت تكوتا تنفسوني دلائل كارت بيسا روش كيل تبتا سيكون سنة بيت سامل كي اور رسول اكرم صلى الله عليه وسلم فرمو اذا حدثتكم حديثا فلا تزيدن علي يعني بتوئي كان حديث كار بيان بس تحبت ازمن زياد كران بكي يب بيان كار كي بس امي علاو غشن ات حديث سندر رسول رحمت صلى الله عليه وسلم سنس قول سندر براون من احدث في امرنا ما ليس فيه فهو رد يهديس مبارك سمجاوانس دين كيو اصول عندر في يهديس مبارك من احدث في امرنا ما ليس فيه فهو رد يمكا تيوتكا حكما يبيس الواسر كان تيسكا عملا كر يسنا اصانيس دين اصاندر دين اصاندر يستو تروهون ورين هز پیغمبران زندگي اندر نكر حكم طيبك نكر فهو رد سعمل شمردود سكرن وولت شمردود گو يس محبت رسول صلى الله عليه وسلم اميك يس تاكاز اميك تاكاز شو از غصون بدات انهن پیرو کراس از غصو بدات ترق کرو ويناس پتیم سانين نکان اندر آسن بدات سانين تعزيتون اندر آسن بدات سانين نمازن اندر آسن بدات سانين روزن اندر زكاة اندر حج اندر کونی تی عمل اندر یستکان نو چیز پیشی کرن عمل صالحی تصور کرن مر آسن دلیل تتاز محمد رسول اللہ صلی اللہ علیہ وسلم سامل شبید اور ابن عباس رضی اللہ تعالیٰ عنہ فرماوان فرماوان علیکا بتقوى الله تای پیچ لازم تو کرو اللہ تعالیٰ سن تقوى اختیار والاستقامة بیرجو لازم استقامت واتبع بیکرو اتبا ولا تبتدع اولا تای پیچ لازم تو کرو تقوى اختیار بیرجو استقامت مضبوط سان واتبع بے کریو اتبا ولا تبتدع بے مکریو بدت اش ابن عباس رضی اللہ تعالی عنہ فرماوان عبد الله بن مسعود فرماوان رضی اللہ تعالی عنہ اتبعوا تو کریو اتبا ولا تبتدعوا بے مکریو بدت کیج اتبا اس یوس اپوزٹ چھ سو بدت پاسے مسلمانو تو کریو اتبا رسول اللہ صلی اللہ علیہ وسلم سن ولا تبتدعوا بدت مكيو فقط كفيتم تايغس بكافي اتباع رسول صلى الله عليه وسلم ويس حقيقي محباس رسول اكرم صلى الله عليه وسلم انيون يمحبت شو امستقاز كران كي يغسي يمن تمام امورونيش تمام عملو تقاميونيش پانون پان بچاون يمن قائمين دليل آس از محمد رسول الله صلى الله عليه وسلم و يميس انسان سندر يميس مسلمان سندر بدات آسن نكين او هنجر اعمال اندر او هنجر زندگي اندر يشو پنیز دعوة سندر پزیور يس دعوة آس تت تت کران کرکنات کرن سر کرکنات شن دليل بنار کنی چیز دليل شو قرآن دليل شو حدیث رسول صلى الله عليه وسلم دليل شو صحابة الكرام رضوان الله تعالى عليهم أجمعين أن ينفهم يجلس أسو بأبو كركنات كارون لخت كارون من كركنات بانت كارون كركنات يهكن دليل كوني چيز دليل خطر شو ضروري رجوع كارون رب سكون تهنز رسول صلى الله عليه وسلم كون بيهم سلف الصالحين يد رسول الله صلى الله عليه وسلم فرمو بهترين زمان شميون زمان ثم الذين يلونهم ثم الذين يلونهم يمن ترين زمان اندر اگر چاني عملي آس کا دليل ميلان يشو سنت اگر نا دليل آس ميلان ياسي چه وري برون شريت برون ذات وري برون شاد وري برون عملا کرمس پانا ایک هڑا سکوتا تي خرچاو سکوتا تي پان چاٹ تل تي چوك سنا فرما رسول اکرم اور اس چون محبت اگداوات سوش کمزور تو ناتوان سوش کمزور پنیز دعوات سندر عظمت والی پیغمبر صلی اللہ علیہ وسلم یس محبت چو امیو بیاک تقاضا
سُگو خیر خی کرن رسول اکرم صلی اللہ علیہ وسلم امام مسلم علیہ رحمہ و روایت پنی صحیح اندر تمیم داری رضی اللہ تعالی عنہ کرن روایت ان النبی صلی اللہ علیہ وسلم قال فرمو رسول اکرم صلی اللہ علیہ وسلم الدین النصیحه دین شو خیر خی ہونا قلنا لمن ارزاو کرن کم خو یا رسول اللہ صلی اللہ علیہ وسلم لمن كان خاطر قال فرموه لله الله تعالى سن خاطر ولكتابه بيته كتاب خاطر ولرسوله بيته رسول سن خاطر ولأئمة المسلمين بي مسلمان هن الإمام خاطر وعامتهم بي عام لكر خاطر ات روايتس واريا زور شرح كرمت شيخ صالح عثيمين رحمه الله ات حدیث مبارک اندر چھ بے شمار نصایا تمن اندر یس میں یت بیان چھ کرن الدین عن نصیحه قال لمن قال لله ولکتابه ولرسوله خر کھئی کہند خاطر رسول رحمت صلی اللہ علیہ وسلم محمد داوود غزنوی رحمہ اللہ ات حدیث مبارک کی شرح اندر فرماوان فرمان اس عربی لغت اندر یس نصیحت لفظ یا سو چھ بڑ جامع لفظ اور ات معنی اندر ات اندر چھ بڑ وسعت ات معنی اندر یس لفظ نصیحہ استعمال شام کر اور امیش وسعت کے لحاظ سمانا سمجھ نہ خاطر یعنی رسول اللہ صلی اللہ علیہ وسلم سے نصیحت خیر کھئی یہ کیا چھ مراد گڈنک چیز تمن پر خالص ایمان دائم چیز تہن تعظیم کرن دل تو جان دور بے تہند سنت پیروی بے رسول اللہ صلی اللہ علیہ وسلم سنس پیغام دین پیغام تروہن وی تمو بیان کور امش اشاعت کر یہ خیر خی رسول اللہ صلی اللہ علیہ وسلم کتابی صورت کرتے ث تقریری صورت کرتے ث کم کے اعتبار کرتے ونکن کس دورس اندر رسول اللہ صلی اللہ علیہ وسلم خیر خی یعنی اشاعت دین اگر اس میڈیوک صحیح استعمال تجاہ کرن اس حقاو گری بہت دین نبی صلی اللہ علیہ وسلم اشاعت کرن اور اس خار کھائی رسول اللہ صلی اللہ علیہ وسلم اور بڑ خار کھائی یس رسول اکرم صلی اللہ علیہ وسلم یت امت ست کر اور عشی ذمہ داری از گسو عیمی انداز خار کھائی کرن سکو عقید توحید اشاعت ات متعلق کر بائند جمعہ ان شاء اللہ گفتگو میں عرض کر رہا مقصد کہ رسول اللہ صلی اللہ علیہ وسلم سے محبت کے تقاضوں اندر چھ ات تقاضی از گسو تہنس خیر خی کرن والے آسن خیر خی کیا چھ اکنو تمن پر خالص ایمان بے کرو تہنس اطاعت اتباع بے کرو تہنس اقتدا بے تمن کرو تعظیم دل تو جان سی بے یس تہن دین امش کرو نشر اشاعت اور نشر اشاعت اس متعلق کر بائند جمعہ ان شاء اللہ گفتگو اقول هذا استغفر الله لي ولكم ولسائر المسلمين فاستغفروا